ہوکس بوکس پیش کرتا ہے۔ موج ساینا تہٕ عباس چھِ مالاپورہ گامس منٛز پننِس مٲلِس ماجہِ سۭتۍ خوشی سان روزان۔ اکہِ دۄہ چھِ اما ساینا تہٕ عباس چیز ہینہٕ خٲطرٕ بیٚکِس دُکانس پٮ۪ٹھ گژھان۔ او ماجا، یتھ دُکانس منٛز چھُ سورُے کینٛہہ خوٗبصوٗرت۔ چھُ، عباس۔ یے، آ، وُچھ، سۄ کُرسی چھِ واریاہ خوٗبصوٗرت۔ ماجا، یہِ قلم وُچھِو۔ یہِ چھُ واریاہ خوٗبصوٗرت۔ کیٛاہ بہٕ ہٮ۪کا یہِ ہٮ۪تھ؟ مگر یہِ چھُ صرف اکھ قدیٖم قلم۔ کیٛاہ تُہۍ چھِو یژھان پٔزۍ پٲٹھۍ یہِ ہیوٚن؟ آ، ماجا، بہٕ کرٕ یہِ حٲصِل کرُن۔ ٹھیٖک چھُ لڑکہٕ، أسۍ چھِ تۄہہِ خٲطرٕ سُہ قلم اَنان۔ یہِ قلم کٔمۍ بنوو؟ یہِ چھُ واریاہ خوٗبصوٗرت تہٕ منفرد۔ یہِ چھُ قۭمتی، عباس۔ عباس دیُت مشورٕ زِ یا تُہۍ کٔرِو یہِ احتیاط سان استعمال، یا کُنہِ تہِ استعمال کٔرِو نہٕ۔ یہِ تھٲیِو خزانہٕ پٲٹھۍ۔ بہٕ تھاوٕ یہِ ذہنس منٛز، ماجا۔ Good night. Good night, عباس۔ مۄدُر خواب۔ یہِ قلم چھُ یوٗتاہ خوٗبصوٗرت۔ چلو اکھ پنہٕ کڑُن۔ واہ، یہِ کڑُن چھُ یوٗتاہ سہل زِ یہِ استعمال کرنہٕ خٲطرٕ چھُنہٕ زیادٕ کوٗشش تہِ لگان۔ بہٕ ہاوٕ صبحٲے ماجہِ پنٕنۍ ڈرائنگ۔ صبر، عباس، وۄتھ تھوٚد۔ Good morning, mom. ژےٚ چھے خبر، پٔتمہِ رٲژ کٔر مےٚ پنُن نوٚو قلم استعمال کٔرِتھ ڈرائنگ۔ بہٕ ہاوے ژےٚ۔ پٔزۍ پٲٹھۍ؟ مےٚ دِ وُچھنہٕ۔ مےٚ کوٚڑ راتُک پنہٕ، مگر یہِ کیٛاہ چھُ؟ خیر، کیٛاہ تۄہہِ چھا پتہ زِ تۄہہِ چھُو اکھ پنہٕ بنوومُت یا یہِ چھُو نوٹ بُکس منٛز ترٛوومُت؟ یہِ چھُ باسان زِ راتھ اوس کانٛہہ پٔزۍ پٲٹھۍ تھوٚومُت تہٕ نِندٕر۔ نہ، ماجے، مےٚ چھُ پٔزۍ پٲٹھۍ اکھ ایڈریس بنوومُت۔ اصل دوست، أسۍ وُچھو تُہنٛز ڈرائنگ پتہٕ ناشتہٕ خٲطرٕ یِوان۔ میانہِ خداے، مےٚ چھُنہٕ پتہ زِ یہِ چھُ اکھ جادو قلم۔ موج، یہِ چھُ اکھ میجک پین۔ مےٚ کوٚڑ اکھ سیب تہٕ اکھ پنہٕ تہٕ تِم دۄشوے۔ عباس، صبحٲے مہ کٔرِو مےٚ پاگل۔ ژٕ کیٛاہ چھُکھ کتھ کران؟ مےٚ ووٚن کینٛہہ کڑُن، یہِ برٛونٛہہ کُن۔ اچھا، اکھ کیک کٔرِو پُل۔ تۄہہِ چھُوا وُنہِ یہِ وُچھمُت؟ یہِ چھُ اکھ جادو قلم۔ مےٚ ووٚنُے ژےٚ۔ یہِ پٲٹھۍ یہِ بھروسہٕ، اکھ میجک پین۔ تۄہہِ پزِ نہٕ یہِ غلط طریقہٕ استعمال کرُن۔ آ ماجا، بہٕ بناوٕ یقینی زِ بہٕ چھُس واریاہ پرجوش۔ عباس، مےٚ چھُ اکھ خیال۔ أسۍ کیٛازِ چھِنہٕ پنُن خزانہٕ ضرورت مندن سۭتۍ بٲگراوان؟ امہِ جادو قلمُک استعمال یِتھ پٲٹھۍ ضایع کرنہٕ بجایہِ۔ ماجے ہُنٛد مطلب کیٛاہ چھُ؟ فٲیدٕ مند چیز کٔڑِتھ تہٕ تِم دِتھ کٔرِو پننِس أنٛدۍ پٔکۍ ضرورت مندن مدد۔ تِم آسن واریاہ خۄش۔ آ ماجا، چلو یہِ کرُن۔ او شُکریہ زِ مےٚ نِش شریٖک گژھنہٕ خٲطرٕ۔ روزِ آز واریاہ خۄش۔ کیوٗڈی کٔرِو تُہۍ دۄشوٕنی بہتریٖن۔ تُہۍ چھِو راے میچابن۔ ماجا، مےٚ چھِ تٔمۍ سُنٛد وُچھِتھ واریاہ خۄش۔ یہِ چھِ اصلی خوشی۔ عباس، مےٚ چھِ خوشی زِ تۄہہِ کوٚر نہٕ پننٮ۪ن طاقتن ہُنٛد غلط استعمال۔ مےٚ چھُ باسان زِ اسہِ پزِ یہِ قدیٖم سٹورس واپس کرُن۔ وۄنۍ بہٕ چھُس نہٕ یژھان زِ أسۍ گژھن لالچی آسٕنۍ۔ ژٕ چھُکھ صحیح، ماجا، اسہِ چھُ وۄنۍ یہِ واپس کرُن۔ واہ، عباس، ژٕ کر بڑیوکھ یوٗت ہوشیار؟ مےٚ چھُ باسان تۄہہِ ہیٚچھنٲو مےٚ موج۔ ٹھیٖک چھُ، تُہۍ کیٛاہ کٔرِو؟ اگر تۄہہِ اَمہِ قٕسمُک قلم مِلو، پرٛٮ۪تھ کانٛہہ کٔرِو مدد۔ ٹھیٖک چھُ دوستو، بیٚیہِ کانٛہہ قسطس منٛز مِلیو نٔیِس دٔلیٖلس سۭتۍ۔ الوداع۔